میرے پرِیہ شِکشارتھی بندھوو، آز چھُ اَسہِ درخواست لیکھُن۔ پرنسپل صٲبس لیکھِو درخواست، یتھ منٛز عرض آسہِ آمُت کرنہٕ زِ سٲری طٲلبہِ علم چھِ یژھان کشتوار سٲلس گژھُن۔ امہِ باپتھ گوٚژھ سکوٗل کہِ طرفہٕ انتظام یُن کرنہٕ۔ اَمہِ پتہٕ چھُ لیکھُن اَسہِ، شروٗعات کرُن جواب سۭتۍ۔ بخدمت جناب پرنسپل صٲب، گورنمنٹ ہایر سیکنڈری سکوٗل مقام ہیندوند پورہ۔ پتہٕ چھُ لیکھُن جناب عالی، عرض چھُ جناب یِتھ کٔنۍ زِ کشتوار علاقہٕ چھُ اکھ مٲرۍ موٚنٛد تہٕ بلکہِ چھُ کشتوار علاقس منٛز ولی اللہ سید فرید الدین تہٕ سید اسرار الدینن ہٕنٛدۍ زیارت پاک تہِ۔ امیُک فطری حسن چھُ انسانس دل تنبلاوان۔ یپٲرۍ چھُ جناب موسم تہِ رُت تہٕ طٲلبہِ علمن تہِ چھِ سٲلس کل درٛامٕژ۔ ییٚلہِ زن سٲل کرنہٕ تہٕ گِنٛدُن سٲل کرنہٕ تہٕ گِنٛدُن درکُن تہِ تعلیٖم ہٕنٛدۍ اہم جُز چھِ۔ سٲری طٲلبہِ علم چھِ کشتوار علاقُک سٲل کرُن یژھان۔ امہِ سٲلُک انتظام گوٚژھ سکوٗل کہِ طرفہٕ کرنہٕ یُن، یتھ زِ سٲری طٲلبہِ علمن یہِ سٲلس گژھنُک موقعہٕ۔ یِیہِ سٲلس گژھنُک موقعہٕ۔ وۄمید چھِ جناب زِ سانہِ عرضی یِیہِ دستخط کرنہٕ تہٕ سٲلُک تٲریخ تہِ یِیہِ یتھ رٮ۪تس منٛز مقرر کرنہٕ۔ عرض نیاز، سیکرٹری۔